مُسلمانو، واریاہ آسنو تۄہہِ تہِ وٕچھمٕتۍ، اَسہِ تہِ چھِ وٕچھمٕتۍ، واریاہ مٲلۍ ماجہِ چھِ أسۍ وٕچھان، یِم زَن اولادس چھِ پرٛٮ۪تھ کانٛہہ چیٖز مُہیا تھاوان، لیکن تِمن چھُ اَکوے چیٖز مٔشِتھ گژھان، سُہ گوٚو صحیح تربیت کرٕنۍ وقتس پٮ۪ٹھ، صحیح وقتس پٮ۪ٹھ پننِس اولادس۔ تِم چھِ بعض اوقات دھن دولت کِس چکرس اندرٕے پوٗرٕ زندگی صرف کران۔ تِم چھِ بعض اوقات أکِس بیٚیِس سۭتۍ کمپٹیشن کران، أکِس بیٚیِس سۭتۍ مُقابلہٕ کران دُنیاہس اندر، نہ کہِ ٲخرتس اندر۔ اور یہِ تہِ چھُ اکھ سبب، یہِ چھِ جہالت بالکل، اور امہِ جہالتہٕ سۭتۍ چھِ سٲنۍ نوجوان بگڑان۔ اور مُسلمانو، امہِ بگاڑنُک سبب چھُ اکھ بنان مول موج تہِ، ییٚمِس زن پنٕنۍ فکر چھِ دُنیاہس اندر آسان صرف مال کماوُن، صرف فیسلٹیز اویلیبل تھاوٕنۍ، صرف اطمینان تہٕ سکوٗنٕچ زندگی ژھانڈٕنۍ، لیکن بعض اوقات چھِنہٕ پتہٕ أمِس تربیتُک خیال روزان پننٮ۪ن اولادن کرنس کینٛہہ۔